دوستو، پروگرام گوٚو سٹارٹ۔ وۄنۍ ووت ییٚمہِ جایہِ مسلہٕ کہِ یہِ 2 منٹن ہُنٛد شاٹ آپ کے لیے بن سکتی ہے بڑی بات۔ دوستو، آز چھُ اَسہِ پرٛژھُن اُمتس، یعنی لوٗکن چھُ اَسہِ پرٛژھُن آز کہِ یِم کُس ہیوٗ کھۄر چھِ ژانان باتھ روٗمس منٛز؟ یِمن چھا سۄنتُک کانٛہہ طریٖقہٕ پتہ کِنہٕ کِہیٖنۍ نہٕ؟ چلو پٔکِو، گۄڈٕ پرٛژھو ہیٚرمِس ہُمِس پوگہٕ مۄغلس۔ تَلہٕ تُہۍ تہِ ترٛٲیِو تٔمِس کُن نظر، سُہ کَتہِ چھُ گۄڈٕنٮ۪تھ۔ تۄہہِ وٕچھِو جناب کہِ پوگہٕ مۄغل چھِ ہیٚرِ کِنۍ وٕچھان، پٔکِو فٹافٹ، أسۍ دِمو نظر۔ پَکھ سا یَپٲرۍ پَکھ۔ تَلہ یَپٲرۍ ہا کیمرہ وول، یَپٲرۍ، یَپٲرۍ کیمرہ مین۔ جلدی سے آگے دوڑو، ادھر سے، ادھر سے آگے، ادھر سے دوڑو۔ کہاں کھستا ہیوٚر یار؟ ہے کھسا ہیوٚر۔ ہے بہٕ نہ ہٮ۪کان وۄٹھٕے تُلِتھ یو۔ پَکھ سا۔ شاباش، شاباش، شاباش۔ شاباش، شاباش۔ اے جناب۔ اے پوگہٕ مۄغل جی۔ اے کَلہٕ متا چھِ یَتھ بۄن کُن۔ اے پوگہٕ مۄغل جی۔ ہے کیٛاہ سا چھی ژےٚ ہے؟ ہے۔ ہے کَتھ بوز سا یار، تَلہ تھوٚد وۄتھ وۄنۍ۔ وۄتھ تھوٚد وۄنۍ۔ ہے کَتھ ژٕ کھول أمۍ کیوٗر یار، تَلہ کیٛاہ وَنان چھِ یہِ؟ تَلہ کیٛاہ وَنان چھِ یہِ؟ گۄڈٕ وٕچھو یہِ کیٛاہ وَنان۔ تَلہ وۄتھ وۄنۍ تھوٚد۔ جناب، حُکُم۔ کٔرِو حُکُم، کیٛاہ دٔلیٖل چھِ تُہُنٛد؟ جناب، بہٕ چھُس تۄہہِ پرٛژھان یہِ چیٖز کہِ تۄہہِ چھُوا پَتہ تُہۍ کُس ہیوٗ کھۄر چھِو ژانان باتھ روٗمَس منٛز؟ دٔچھُن چھُوا ژانان کِنہٕ کھووُر کھۄر؟ تُہۍ ؤنِو مےٚ سۄنتُک طریٖقہٕ چھِ تہٕ چھِ کیٛاہ؟ ہتا جناب، بہٕ کیٛاہ وَنَے ژےٚ؟ بہٕ ہا تُلان دۄنوَے، ییٚلہِ بہٕ ہیٚرِ کِنۍ چھُس نا آسان، بہٕ چھُس ہیٚرِ شیران سیوٚد بۄٹھ بۄن، یعنی ہیٚرِ کِنی باتھ روٗمَس۔ مےٚ چھِ دۄنوَے زنٛگہٕ گژھان تور۔ اَدٕ کیٛاہ وَنہٕ بہٕ، وۄنۍ کُس ہیوٗ کھۄر ژاو گۄڈٕنٮ۪تھ؟ یو، ژےٚ پیٚیہِ عقلہِ تاوَن، یو۔ ہے، ژےٚ پیٚیہِ عقلہِ تاوَن۔ ہے، کیٛاہ سا چھُکھ وَنان ژٕ یار؟ سۄنتُک طریٖقہٕ گوٚو، یُس سٲنۍ نبیَن چھُ کوٚرمُت، سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن چھُ کوٚرمُت۔ یعنی زَن، وۄنۍ چھِی نہٕ، اَمیُک مطلب گوٚو، ژےٚ چھی نہٕ وۄنۍ پَتہٕے۔ بوز سۄنتُک طریٖقہٕ۔ سۄنتُک طریٖقہٕ چھُ کہِ أسۍ یُتھُے باتھ روٗم اَژو، أسۍ آسو گۄڈٕنٮ۪تھ کھووُر زنٛگ ژانان۔ پَران آسو، اللہم انی اعوذ بک من الخبث والخبائث۔ یاد تھٲیزِ۔ وَلہٕ وۄنۍ پرٛژھو أمِس شیٖنہٕ گُجرِ۔ پَکھ وۄنۍ۔ وٕچھ وۄنۍ دۄل دۄل۔ ہاے۔ چلیے، چلتے ہیں۔ چلیے۔